ماجو، بیٚنیو، کوریو، تُہنٛز حیثیتٕے کیٛاہ ٲس یتھ دُنیاہس اندر، یتھ دُنیاہس منٛز تُہۍ لژھِ ٲسِو ترٛٲمٕتٮ۪ن، یتھ دُنیاہس منٛز تُہۍ پسہِ پُش ٲسِو ترٛٲمٕتٮ۪ن، أتھۍ دُنیاہس منٛز ییٚلہِ رسول پاک صلی اللہ علیہ وسلم آے اور تُہنٛدِ خٲطرٕ کیٛاہ کوٚر تِمو، تُہنٛدِ خٲطرٕ کیٛاہ فرمو اُمتس تِمو، کۄس تعلیٖم دِژ، یتھ دُنیاہس منٛز تُہۍ زندے دفن آسوٕ کوریو یِوان کرنہٕ، تتھ دُنیاہس منٛز کیٛاہ تعلیٖم دِژ صحابن رسول پاک صلی اللہ علیہ وسلمو؟ فرمووُکھ، لا تکرہوا البنات فإنہن المونسات الغالیات۔ کنز العمال کی روایت، رسول پاک صلی اللہ علیہ وسلم فرماوان، لڑکین ٲسۍزیو نہٕ بُرٕ سمجھان کینٛہہ، لڑکی زیُن ٲسۍزیو نہٕ بُرٕ سمجھان کینٛہہ، کیازِ یِم چھِ پیار محبت واجنہِ آسان، یِم چھِ مٲلۍ سٕنٛدِ خٲطرٕ غمخوار آسان۔ مگر کینٛہہ بدبخت ٲسۍ تمہِ وِزٮ۪ن، ییٚلہِ رسول پاک صلی اللہ علیہ وسلم ٲسۍ دُنیاہس یِنَے، یِمو آسہٕ پننہِ کورِ زندے دفن کرِمژان۔ تِموٕے منٛز اکھ دورِ جاہلیتُک اکھ واقعہ اکھ بیان کران، ییٚمِس ناو آسان قیس بن عاصم، یُس زن بنو تمیمُک آسان چھُ سردار اکھ۔ یِہوے اکہِ ساتہٕ پنُن دُکھڑا بیان کران رسول پاک صلی اللہ علیہ وسلمن برونٛہہ کنہِ۔ عرض گزار سپدان، یا رسول اللہ صلی اللہ علیہ وسلم، اسلام اننہٕ برونٛٹھ حض اوس میٲنۍ خاندارِنۍ، میٲنِس بچہٕ سٕنٛز موج بنن واجِنۍ گۄبہِ کھور حض ٲس، یا رسول اللہ صلی اللہ علیہ وسلم۔ تجارتہٕ کِس سفرس حض درٛاس بہٕ۔ مےٚ ووٚن خاندارنہِ، اگر لڑکہٕ زاوٕے، سُہ رٔچھزٮ۪ن، اگر لڑکی زایی، تیٚلہِ کٔرزٮ۪ن سۄ زندے دفن، یِتھ کٔنۍ زن سانہِ خاندانُک وتیٖر چھُ، یِتھ کٔنۍ زن سانہِ خاندانُک طور طریٖقہٕ چھُ۔ بہرحال، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض آس تجارتُک یہِ سفر أنٛزرٲیِتھ اورٕ واپس پنُن گرٕ۔ میانہِ خاندارنہِ ٲس اکہِ بچی جنم دیُتمُت، اکھ بچی ٲس زامٕژ، مگر امہِ خوفہٕ زِ میون خاندار ما مارِ اورٕ یِوُن أمِس، یہِ ما مارِ میون خاندار أمِس، زندے دفن ما کرٮ۪س۔ بہرحال ٲس تٔمۍ پنٕنۍ سۄ بچی پننہِ بیٚنہِ نِشن تھٲمٕژ۔ بہٕ ییٚلہِ اورٕ آس، مےٚ پرُژھ پننہِ خاندارنہِ، "وَن سا، ژےٚ کیٛاہ زایووُے؟" تٔمۍ دوٚپ، "موٗدمُت بچہٕ حض، یا رسول اللہ۔" خاندارِنۍ حض، یا رسول اللہ صلی اللہ علیہ وسلم، أمِس نِش ژوٗرِ ژھیٚپہِ گژھان مےٚ ورٲے۔ بہرحال، بہٕ اوسُس گرِ نیران تہٕ یہِ ٲس أمِس گرٕ انان تہٕ پیار محبت دِوان۔ بہرحال، ماجن ہٕنٛز یہِ ممتا، ماجن ہُنٛد یہِ محبت حض چھُ یُتھُے آسان، یا رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ ساتہٕ حض درٛاس بہٕ أکِس کامہِ، اے میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بہٕ حض آس کٲم کٔرِتھ واپس، مےٚ وٕچھ گرِ اکھ نُندٕ بٲنۍ لڑکی اکھ، میٲنۍ خاندارِنۍ أمِس للہٕ وَن کۄچھِ اندر، أمِس مۄہنہِ دِوان، بوسہٕ دِوان۔ بہرحال، مےٚ پرٛژھُس، "یہِ کتہِ أنِتھ ژےٚ یہِ لڑکی؟ یہِ کٕہٕنٛز لڑکی چھِ؟" میانہِ خاندارنہِ حض دیُت جواب، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ سۄ لڑکی، یۄس میانہِ بیٚنہِ ہٕنٛز چھِ۔ بہرحال، مےٚ ییٚلہِ أمِس سۭتۍ پیار محبت کوٚر، مےٚ ییٚلہِ أمِس لڑکی کھۄنہِ رٔٹ، أمِس بوسہٕ دِتِم۔ بہرحال، یا رسول اللہ صلی اللہ علیہ وسلم، میٲنۍ خاندارِنۍ گٔے مجبوٗر، أمۍ سُنٛد دِلن تہِ ووٚن، شاید وۄنۍ ہیٚکہِ نہٕ ییٚمِس کٔرِتھ یہِ، یہِ چھِ دورٕ دوٗپچہِ عمرِ وٲژمٕژ۔ یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ حض سوٗنٛچ، یہِ ہیٚکہِ نہٕ أمِس کینٛہہ کٔرِتھ۔ بہرحال، یہِ آیہِ مےٚ برونٛہہ کَنہِ یہِ وَننہِ، اے میانہِ خاندارٕ، قیس بن عاصمہٕ، یہِ چھِ چٲنۍ سۄ بچی، ییٚمِس مےٚ جنم دیُت، یۄس میانہِ پیٹ منٛز، یٔڈ منٛز تَمہِ ساتہٕ پلان ٲس، ییٚمہِ ساتہٕ ژٕ تجارتی سفرس گوکھ۔ وۄنۍ چھُم باسان، ژٕ کرکھ نہٕ أمِس کینٛہہ، اس لیے، اے میانہِ خاندارٕ، یہِ چھے سۄے بچی۔ مےٚ تہِ دوٚپ، مےٚ تہِ گٔے خۄش، یا رسول اللہ صلی اللہ علیہ وسلم، مگر دۄہا دۄہا چھُ گژھان قبیلہ بنو تمیمُک یہِ غیرت چھُ مےٚ أنٛدرٕ جوش دِوان، یہِ شیطانی غیرت جوش دِوان۔ کانٛہہ وقتا واتہِ بہٕ بنہٕ کٲنٛسہِ لڑکہٕ سُنٛد ہیہر باب، کانٛہہ وقتا واتہِ جنگس اندر آسہِ مےٚ أمِس کورِ رٲچھ کرٕنۍ، کانٛہہ وقتا واتہِ ییٚمِس بچی آسہِ کانٛہہ خاندار تہٕ سۄ گٔے تس کورِ سٕنٛدِ خٲطرٕ ذلت۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض سوٗنٛچ یِہوے، تہٕ اکہِ ساتہٕ تُجِم یہِ کوٗر پانس برونٛہہ برونٛہہ، پانہٕ تُلُم گرِ بیلچیا یا ٹۄنٛگرا تُلُم تہٕ درٛایہِ یہِ حض یہِ مدیٖنہٕ کہِ بازرو اندر، یا رسول اللہ صلی اللہ علیہ وسلم، پننِس باغس کُن۔ بہرحال بیان کران، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، وتہِ ہُنٛد حال حض اوس یہِ آسان، بہٕ اوسُس پکان، میٲنۍ یہِ بچی ٲس برونٛٹھ برونٛٹھ پکان، یہِ ٲس بیان کران، یہِ ٲس مےٚ پرژھان، بابا، اسہِ کوٚت چھُ گژھُن؟ بہٕ اوسُس یورٕ ونان، ہا گوٚبریا بچہ، اسہِ حض چھُ یورٕ بازرس گژھُن، اسہِ حض چھُ مالس گژھُن، اسہِ حض چھُ فلانۍ جایہِ سالس گژھُن۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، میٲنۍ سنگ دلی ٲس نہٕ پھٕٹان کینٛہہ۔ یہِ بچی ٲس برونٛٹھ برونٛٹھ گژھان، تِمن توتلی الفاظن اندر، اڑکلٮ۪ن الفاظن اندر، ابا جان، اسہِ کوٚت چھُ گژھُن؟ بہٕ حض اوسُس ونان، اے ٹاٹھہِ نبی، اسہِ چھُ باغس اندر گژھُن۔ یُتھُے باغس منٛز وٲتۍ أسۍ، سانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حض لاج أمۍ سٕنٛدِ خٲطرٕ قبر کھنٕنۍ، مےٚ حض لوگ أمۍ سٕنٛدِ خٲطرٕ کھۄڈ کھنُن۔ یُتھُے بہٕ کھۄڈ چھُس کھنان، اما أمِس بچی چھَنہٕ پتہ یہِ کینٛہہ، مے ما آسہِ اتھ منٛز وسُن۔ بہرحال، یہِ بچی پننہِ کلہٕ پٮ۪ٹھ دٔج والان، یہِ حض پننہِ کلہٕ پٮ۪ٹھ سکارف والان، ییٚمی سکارفہِ سۭتۍ میانٮ۪ن کھورن، میانٮ۪ن پاین، میانہِ چپنہِ پھش دِوان، ابا جان، بوٗٹھ گوٚوُے خراب، ابا جان، کھور I برنہٕ، ابا جان، پلو I برنہٕ۔ بہرحال، امہِ سۭتۍ تہِ نہ حض میٲنۍ سنگ دلی پھٕٹان۔ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، قیس بن عاصم یہِ بیان کران ٹاٹھِس نبیس صلی اللہ علیہ وسلمس، اوٚش رواں دواں آسان، اوٚش ٹپکان ٹپکان پیوان۔ اما ٹاٹھِس نبیس یہِ تہِ کنن گژھان، ٹوٹھ نبی بوزان یہِ تہِ أمِس قیس بن عاصم سٕنٛدِ زبٲنۍ۔ قیس مزید بیان کران، یا رسول اللہ صلی اللہ علیہ وسلم، یُتھُے حض بہٕ بیٚیہِ اوسُس کرٛنٛجلہِ سۭتۍ میٚژ کھالان، یہِ ٲسٕم کھورن پیوان، میٲنۍ یہِ بچی ٲس سکارفہِ سۭتۍ اتھ پھش دِوان، أتی ٲس ونان، ابا جان، پلو گٔیی ناصاف، یتھ کھۄڈس کیٛاہ چھُ کرُن؟ میٲنۍ غٲرتن دِژ نظرا أمِس کُنتھ۔ مےٚ دوٚپ، شاید تھاوہون زندے، مگر بیٚیہِ آیم سۄ شیطٲنی خصلت، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ دوٚپُم، یہِ بنایی کٲنٛسہِ ہُنٛد ہیہر باب، أمۍ سٕنٛدِ سۭتۍ آسی ذلت تُلٕنۍ۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض تُج یہِ بچی تہٕ کٔرٕم اتھ کھۄڈس منٛز دفن۔ ٲخری آواز یۄس ٲس أمِس بچی ہٕنٛز، سۄ حض ٲس یِہوٚے، اے میانہِ بابا جان، از یِم غلطی مےٚ کَرِمَژ چھِ، یَتھ ژٕ یہِ سزا چھِ یِم دِوان، أزکہِ پتہٕ نہ حض کرٕ ہا، اے میانہِ بابہٕ صٲب، یِم غلطی۔ مگر ٹاٹھہِ نبی، کتہِ مانہِ ہے میون یہِ دل، کتہِ مانہِ ہے میون یہِ سنگ دلی؟ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حض درٛاو بیلچہِ سۭتۍ، مےٚ حض درٛاو بیلہٕ سۭتۍ أمِس پٮ۪ٹھ یہِ قبر ترٛوپمَسن۔ یُتھُے یہِ قبر ترٛوپنہٕ آیہِ، پٔتِم کرٛٮ۪کھ ٲس أمۍ سٕنٛز، پاپا، وۄنۍ کرٕ ہا نہٕ غلطی۔ بہرحال، سنگ دلی میانہِ اوس جواب دیُتمُت۔ مےٚ ٲس یہِ ختم کٔرمٕژ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ تہِ چھِ حض بخشنٕچ کانٛہہ گُنجٲیشا؟ ٹوٹھ نبی ودان، دپان چھُس، ییٚتٮ۪ن وۄتھ میانہِ دربار منٛز تھوٚد۔ اے قیس بن عاصم، یہِ چھیا چٲنۍ سنگ دلانہ حرکت آسمٕژ؟ ہاے افسوس، کم جوان بچی چھِ دفن آمژٕ کرنہٕ یتھ عربس اندر، کم لڑکی چھِ آمژٕ دفن کرنہٕ، کم معصوم بچی چھِ آمژٕ دفن کرنہٕ، یِمن متعلق قرآن مجیدن ووٚن سورہ کورتس اندر، فرماوُن، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ، ییٚلہِ زن پرٛٮ۪تھ کٲنٛسہِ أکِس دفن کرِمژِ لڑکی یۄس زندٕ آیہِ دفن کرنہٕ، تٔمِس سوال یی کرنہٕ، بِأَيِّ ذَنبٍ قُتِلَتْ، ژٕ کتھ گۄناہس منٛز آیکھ، ژٕ کتھ گۄناہ کِس پاداشس منٛز آیکھ مارنہٕ، زندے دفن کرنہٕ؟ یُتھُے بیاکھ اکھ واقعہ اکھ چھُ، معصوم بچی ہُنٛد حسرتناک واقعہ اکھ بیان کران۔ یہِ حض یہِ امام دارمی علیہ رحمہ پننہِ کتابہِ اندر فرماوان، دپان اکھ شخص اکھ آو رسول پاک صلی اللہ علیہ وسلم نِش، اتی لوٚگ عرض گزار سپدٕنۍ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض ٲسۍ ناواقف، اسہِ نہ حض ٲس کُنِچی خبر، أسۍ حض ٲسۍ کنٮ۪ن پوٗجا کران، اسہِ حض ٲسۍ پنٕنۍ اولاد، لڑکہٕ تِم ٲسِکھ رچھان، مگر لڑکین ٲسۍ پننیوٕے اتھو زندے درگور کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، اکہِ ساتہٕ حض ٲس میٲنۍ ننی مۄنی رٕژ بچی، حسین خوٗبصوٗرت بچی آنگنس منٛز، یۄس میٲنی بچی ٲس، آنگنس منٛزٕے اوس کیوٗر۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض یہِ آنگنس منٛز گِنٛدان ٲس، یہِ آیہِ دوان دوان مےٚ کُن، دوٚپُن، اورٕ آو ابا جان، اورٕ آو میون پاپا جان، سُہ حض آیے مےٚ کُن، بہٕ تہِ اوس کِہُر۔ مےٚ تہِ دوٚپ، بہٕ تہِ گژھٕ آزاد أمۍ سٕنٛدِ اَمہِ، یۄس مےٚ خدا نخواستہٕ ذلت آسہِ تُلٕنۍ، یُس مےٚ زامتٕرِ وول آسہِ بنُن، بہٕ گژھٕ اَمہِ نِش آزاد۔ أمۍ زون، أمۍ کوٹھن موقعہٕ غنیمت، أمۍ دِژ دکہٕ أمِس بچی۔ ٹوٹھِس نبیَس برونٛہہ کنہِ بیان کران، یا رسول اللہ صلی اللہ علیہ وسلم، بچی حض دِتُم دکہٕ، سۄے ژھٕنِم اتھ کیٖرِس اندر۔ آخری آواز یۄس أمۍ بچی دِژ، سۄ حض ٲس دردناک آواز۔ سۄ حض ٲس ونان، "ابا، ابا، مےٚ بچاو۔" مگر میٲنۍ سنگ دلانہٕ حرکات یِم ٲسۍ، تِم ٲسۍ نہٕ یہِ گوارٕ کران کہِ بہٕ کیٛاہ بچاوہن یہِ۔ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو یُس تۄہہِ عزت دیُتوٕ ماجو بیٚنیو کوریو، تمہِ سۭتۍ چھُ وٕنکٮ۪ن پرٛٮ۪تھ کانٛہہ انسان دُنیاہس اندر، پرٛٮ۪تھ کانٛہہ مومن بندٕ، پرٛٮ۪تھ کانٛہہ مومن خداے تعالیٰ ہس پٮ۪ٹھ ایمان تھاون وول، رسولس پٮ۪ٹھ ایمان تھاون وول، قرآنِ مجیدس تہٕ دیگر انبیاہن پٮ۪ٹھ نازل شدٕ کتابن پٮ۪ٹھ ایمان تھاون وول انسان ہر رنگہٕ پننہِ بچی زیادٕ مستحق زانان، زیادٕ مستحق زانان، تٔمِس یہِ حض یہِ ہر رنگہٕ یاوری مدد کرنُک فرموو رسول کریم صلی اللہ علیہ وسلم، "لا تکرہوا البنات فإنی ابو البنات۔" میانیو صحابو، یُتھ نا یِمن کورٮ۪ن ٲسِو نِچہِ نظرِ وٕچھان، کیازِ تُہُنٛد ٹوٹھ نبی صلی اللہ علیہ وسلم تہِ حض چھُ کورِ مول۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ بیان فرماوان، فرمو رسول پاک صلی اللہ علیہ وسلم، قال رسول اللہ صلی اللہ علیہ وسلم، "من کانت لہ انثی فلم یدعھا ولم یہنھا ولم یؤثر ولدہ علیھا، یعنی الذکور، ادخلہ اللہ الجنۃ۔" رسول خدای صلی اللہ علیہ وسلم فرماوان، ییٚمِس اکھ کوٗر آسہِ، پتہٕ آسن نہٕ زندے دفن کٔرمٕژن کینٛہہ، نہ آسہِ تٔمِس حقیٖر تہٕ ذلیل نظرو وٕچھان، نہ آسن حقیٖر تہٕ ذلیل بنٲومٕژن، نہ آسہِ پننِس گوٚبرس لڑکس تٔمِس پٮ۪ٹھ کُنہِ قٕسمٕچ ترجیح دِوان۔ اللہ تعالیٰ سُنٛد جنت چھُ تٔمِس پٮ۪ٹھ وٲجِب گژھان۔ انشاءاللہ میانیو صحابو، مےٚ سۭتۍ آسِو تیٚلہِ جنتس۔ ماجو بیٚنیو کوریو، خیال تھٲیِو، ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو کیٛاہ فرمو پننِس اُمتس تعلیٖم زِ یُتھ نا میانہِ اُمت منٛز کانٛہہ یِژھ حرکتھا کرِ، پننٮ۪ن کورٮ۪ن عربٕکہِ جاہلانہٕ عربٕکہِ رسوم مطابق زندے دفن کرِ یا کورٮ۪ن نِچہِ نظرِ وٕچھِ۔ رسول پاک صلی اللہ علیہ وسلم فرمو یہِ تہِ، "البنات ہن مشفقات المجہزات المبارکات"۔ لڑکی ہا یِم چھِ آسان میانیو صحابو، تِم ہا چھِ لڑکن ہٕنٛدِ کھۄتہٕ شفقت واجنہِ آسان، زیادٕ محبت مٲلِس ماجہِ ہُنٛد آسان، تہٕ بیٚیہِ چھِ تِم برکت واجنہِ تہِ آسان۔ مبارکات مجہزات، شفقت واجنہِ تہِ آسان، بیٚیہِ چھِ آسان تِم مبارک تہِ خاندان خٲطرٕ۔ رسول پاک صلی اللہ علیہ وسلم اوس ژورن کورٮ۪ن ہُنٛد مول، تمی فرماوان، "لا تکرہوا البنات فإنی ابو البنات"۔ یُتھ نا تُہۍ ٲسِو نِچہِ نظرِ، کراہت چو نظرِ یا بُرٕ سمجھان پننٮ۪ن کورٮ۪ن، کیازِ اگر تُہۍ بُرٕ سمجھوکن، قیامتس اندر ہا آسہِ تُہُنٛد دڑ الگ پیومُت، تۄہہِ آسِوٕ لڑکن ترجیح دِژمٕژن لڑکین پٮ۪ٹھ۔ رسول پاک صلی اللہ علیہ وسلمو نا دِژ کُنہِ قٕسمٕچ ترجیح لڑکن لڑکین پٮ۪ٹھ۔ ٹوٹھ نبی صلی اللہ علیہ وسلم فرماوان، یہِ کینٛژھا ژٕ پننہِ لڑکی کھٮ۪ن چٮ۪نٕکۍ سامان دِکھ، تِمے سامان گژھن لڑکس آسٕنۍ، کُنہِ قٕسمُک گژھِ نہٕ آسُن اتھ اندر، یہِ حض یہِ اتھ اندر کھٮ۪نس چٮ۪نس اندر، زچہِ میٚژِ اندر گژھِ نہٕ کُنہِ قٕسمٕچ أمِس بچی حقیٖر نظرو وٕچھُن کینٛہہ۔ بہرحال ماجو بیٚنیو کوریو، یہِ چھِ اسلامٕچ تعلیٖم تُہنٛدِ خٲطرٕ۔ اسلامن دیُت تۄہہِ یہِ عزت۔ تۄہہِ پزِ وٕنکٮ۪ن دُنیاہس اندر اسلام کہِ بول تعالیٰ خٲطرٕ پانس پردُک اہتمام کرُن۔ اسلامن یہِ کینٛژھا تۄہہِ آسنو ووٚنمُت، تتھ پٮ۪ٹھ عمل پیرا سپدنٕچ کوٗشش کرٕنۍ۔ بہرحال رسول پاک صلی اللہ علیہ وسلم یُس تۄہہِ عزت دیُتنو، سُہ عزت نہ دیُت وُنیُک تام یا تا قیامِ قیامت ہیٚکہِ نہٕ کانٛہہ انسان لڑکین کورٮ۪ن سُہ عزت دِتھ۔